اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، یہِ چھُ کلاس 7تھ، سبجکٹ کٲشُر۔ ٹاپک یہِ ہسا چھُ اَسہِ پٲٹھۍ کیوٚم۔ وۄنۍ گوٚو اَمِکۍ سوال، أسۍ پَرو آز ترٛیٚیِم سوال۔ یہِ ترٛیٚیِم سوال کیٛاہ سا چھُ؟ یِمَن جُملَن سٔنِو۔ یعنی یِم جُملہٕ چھِ اَسہِ، یِم سٮ۪نٹٮ۪نٕس، یِم اِنٛگلِش پٲٹھۍ چھِ وَنان سٮ۪نٹٮ۪نٕس، اُردو پٲٹھۍ چھِ وَنان جُملَن، یِمَن جُملَن سٔنِو۔ یعنی پٲٹھۍ نمبر 1، پٲٹھۍ کیوٚم چھُ ٲسہٕ منٛز لال ترٛاوان۔ یُس یہِ پٲٹھۍ کیوٚم چھُ ٲسہٕ منٛز لال ترٛاوان، اچھا، سُہ چھُ تُلہٕ پَن کھٮ۪وان۔ ییٚتہِ آو پٲٹھۍ کیوٚم، ییٚتہِ آو سُہ، یعنی سُہ چھُ تُلہٕ پَن کھٮ۪وان۔ پٲٹھۍ کیوٚم کیٛاہ چھُ کھٮ۪وان؟ یہِ ہسا چھُ کھٮ۪وان تُلہٕ پَن۔ وۄنۍ چھِ پٲٹھۍ کٔمۍ سٕنٛدِ بدلہٕ، پٲٹھۍ کٔمۍ سٕنٛدِ بدلہٕ چھُ سُہ؟ ترٛیٚیِم سوال، سُہ چھُ گۄژھِ منٛز مَران۔ گۄژھِ منٛز مَران۔ نمبر ژوٗرِم، سُہ، یعنی ییٚتہِ چھُ پٲٹھۍ کٔمۍ سُنٛد، یعنی اِشارٕ ناوٕتۍ، یعنی سُہ چھُ گُتُل کھیو کران۔ سُہ چھُ گُتُل کھیو کران۔ یعنی یہِ ہسا چھُ کھٮ۪وان گُتُل، یہِ تُلہٕ پَن وغیرہ، یُس یہِ خُراک چھُ أمۍ سُنٛد، یہِ ہسا چھُ کھٮ۪وان۔ وۄنۍ چھُ وَنان، گۄڈٕنِکِس جُملَس منٛز چھُ پٲٹھۍ کیوٚم ناوُت۔ یعنی ییٚتہِ چھُ پٲٹھۍ کیوٚم، یہِ چھُ ناوُت، یَتھ اِنٛگلِش پٲٹھۍ چھِ أسۍ وَنان ناوُن، NOUN، noun. Urdu پٲٹھۍ چھِس وَنان اسم، مگر یُس یہِ کٲشِر پٲٹھۍ چھُ، اَتھ چھِ وَنان أسۍ ناوُت۔ ناوُت یعنی پٲٹھۍ کیوٚم چھُ ناوُت، أمۍ سُنٛد ناو چھُ یہِ۔ باقٕے جُملَن منٛز چھُ ناوٕتۍ بدلہٕ سُہ، یعنی یَس چھُ اِشارٕ ناوُت سُہ یِوان استعمال کرنہٕ، یعنی سُہ استعمال آمُت کرنہٕ، یعنی سُہ چھُ پٲٹھۍ کٔمۍ سٕنٛدِ بدلہٕ آمُت استعمال کرنہٕ۔ اَتھ چھِ اِشارٕ ناوُت وَنان۔ اَتھ حظ چھُ، یُس یہِ سُہ چھُ آمُت استعمال کرنہٕ، اَتھ چھِ اِشارٕ ناوُت تہِ وَنان۔ اِشارٕ ناوُت گوٚو سُہ لفظ یُس ناوُت بدلہٕ ورتاونہٕ یی۔ یعنی یُس أسۍ اُردوَس منٛز تہِ چھِ پَران اسم، یعنی اسمِ اشارہ، یعنی اِنٛگلِش پٲٹھۍ تہِ چھِ پَران أسۍ یہِ ہسا یہِ گرٛیمر، تَتھ منٛز چھُ یِم، مگر أسۍ چھِ کٲشرِس منٛز وٕنکیٚنَس پَران، یِم لفظ حظ چھِ بدلہٕ ورتاونہٕ یِوان سُہ، یعنی اِشارٕ ناوُت۔ یِمو جُملو منٛز ژٲرِو تیٚلہِ اِشارٕ ناوٕتۍ۔ یعنی اشرف چھُنہٕ آز سکوٗل گوٚمُت۔ اشرف چھُ ناو، یہِ چھُ ناوُت، یہِ چھُ ناو، یعنی یَس چھُنہٕ آز سکوٗل گوٚمُت کینٛہہ۔ سُہ چھُ ماتامال گوٚمُت۔ تیٚلہِ کوٚت چھُ گوٚمُت؟ اشرف سٕنٛدِ بدلہٕ چھُ آمُت سُہ استعمال کرنہٕ۔ یعنی ییٚتہِ چھُ سُہ اشرف ناوُت، ییٚتہِ چھُ سُہ، سُہ چھُ کوٚت گوٚمُت؟ ماتامال۔ سُہ چھُ۔